یا دوٚیمہِ دۄہ، یا دوٚیمہِ صفر، یا گۄڈٕنِکہِ صفر، مول جناب زینب شام کِس بازرس۔ بس تۄہہِ کوٚروٕ سٮ۪ٹھاہ، تۄہہِ ووٚنوٕ تہِ سٮ۪ٹھاہ۔ اگر تُہۍ أسۍ قطرٕ اَکُے دِیِو، مےٚ چھِ دِنۍ أکسٕے جناب زینب۔ یِم شامٕکۍ ٲسۍ ژوٗنٛٹھۍ چھَکان، یِم ٲسۍ کَنہِ لایان، یِم کَنہِ چھِ سارے جناب زینب۔ یہِ شامُک یہِ پانہٕ پانہٕ تہِ ووت جناب زینب۔ شُرۍ للوٕنۍ تہِ جناب زینب۔ بیمارن بیمار دٲری کرٕنۍ جناب زینب۔ شیر دِل کوٗر شیرِ خۄداے سُنٛد۔ کھٮ۪متھٕے نہٕ ہاران چھےٚ۔ ہے، یۄس یہِ شیرِ خۄداے سُنٛد کوٗر آسہِ ہا، ہٮ۪متھ۔ دَپان یِم شامٕکۍ ٲسۍ خۄش مَزٕ ژۄچہِ چھَکان۔ یِم شُرۍ ٲسۍ بادشاہ خۄش تُلان۔ جناب زینب ٲسٕکھ دَپان، ہے، یہِ حظ چھِ سڑکہٕ، یہِ حظ چھُ حرام اَسہِ پٮ۪ٹھ، یہِ ترٛٲوِو واپس۔ خۄدایا، شفیع چھِ یِمن معصوٗم۔ یِمن اولاد، تِمن کر اولاد عطا۔ چھُم پھیران سیٖماب، کٔرمٕتۍ جِگرس کباب۔ چوکھٕ نارا۔ جناب زینب سٕنٛدِ تھکہِ متہِ۔ یوٗتاہ تہِ أسۍ کٔرِو۔ چھُ پھیران سیٖم آب۔ کٔرِو جِگرس کباب۔ دپان ژٔلِتھ دوٗر۔ کس لگاو، یس پکُن پیوٚو کربلا پٮ۪ٹھ شامس۔ دپان أمۍ چھِ ودہا۔ چھُس دپان۔ کٔر نہٕ زینبس بدنام۔ مےٚ گوٚو یہِ دُنیا۔ کینٛہہ۔ حاجت منٛد کرن یقین، سون حاجت گژھِ روا۔ مگر احترام کرن معمارِ کربلا۔ کِتھ پٲٹھۍ وُچھُکھ ژوٗرِم امام أکِس أکِس جوانس زِندان۔ وُچھُکھ۔ کیٛاہ کَرٕ وۄنۍ، کَرٕ نہٕ کَتھ کٕہٕنۍ، کیٛازِ وۄنۍ چھُنہٕ مےٚ ضوٚرَتھ کَتھ کَرُن۔ اَمے مۄکھٕ رَباے خۄدایا شفیع تۄہہِ حضرت زہرا، أمۍ سُنٛد سایہِ تھٲیزِ موٗجوٗد۔ أمۍ سٕنٛدِس دٲدِس کر دوا۔ دَپان سٲری درٛاے، سٲری۔ جناب زینب درٛاے۔ 052۔ یہِ وَنان ذٲکِر، صرف چھِ زٕ سَر، یِم زَن یِم گوٚو تۄہہِ۔ دۄن سَرَن ہُنٛد ووٚن جناب زینبَن، نہ یِم رَٹَن یِمَن۔ حُسین دَپان، یِمو چھِ پَنٕنۍ جوان۔ سٲری درٛاے، درٛاے۔ یزیدس یہِ خبر ٲس، أمۍ اوس شُکر دار کہِ تٔمِس یہِ گژھِ میون کٲم کرُن۔